کٲشُر افسانہٕ تاپھ مدٲرۍ تہٕ بہٕ تحریر غلام نبی شاہد آواز ریاض الحسن رزِ گٔے تھپھ ڈیج ژَرِ پوٚپ تہِ ہمیو ہیوٗ ژۄپاسے گٔے ژھۄپہٕ ہِش مےٚ تہِ آو قرار تہٕ ہیوٚتُم بیٚیہِ پان أنٛدری وَٹُن کھوٗژۍ کھوٗژۍ کھوجِم أچھ مےٚ ژۄواہ طرف ٲسۍ تماشہٕ گیٖر مدٲرِس کُن مُنڈَے گٔنڈِتھ وٕچھان سُہ اوس کیٛاتام سونٛچ سونٛچ رَزِ وَرٕ وَرٕ تہِ دِوان تہٕ شُرۍ پھٔڑۍ ٲسۍ وۄنۍ نَوِ کھیلہِ پرٛاران مےٚ تہِ باسیٚو تِتھُے کیٛاہ تام تہٕ ہیوٚتُم تِہنٛدی اندازٕ وٕچھِتھ پان أنٛدری تیار کَرُن تٔمۍ ترٲو تماشہٕ گیٖرن کُن نظر شُریو بہرٲے ژَرِ پوٚپ کرنہٕ خٲطرٕ اَتھٕ بڑیو ٹھہرٲے کھوٚر مےٚ تہِ وچہِ أچھ تہٕ ہیٚتِم شاہ گٔنٛزراوٕنۍ اکھ زٕ ترٛےٚ اما پوٚز نہ گوٚو ڈابرِ ٹاس تہٕ نہ گوٚو ژَرِ پوٚپ أچھ کھوجم تہٕ سُہ اوس مےٚ برٛونٛٹھٕ کَنۍ اکھ تھوٚد دۄدُر کُل ہیوٗ اِستاد مےٚ کھوبٕرۍ کِنۍ پَلو پھُٹجہِ کُن وٕچھان رَزِ اوس برابر وَرٕ وَرٕ دِوان رَزِ ٲس وٕنہِ واریاہ وَرٕ لٔگمٕتۍ ییٚمہِ کہِ چارٕ سۭتۍ اوس وٕنہِ مےٚ تان تان کوٗران ہیوٗ یِتھٮ۪ن موقعن پٮ۪ٹھ چھُس بہٕ تِہٕنٛز پرٛٮ۪تھ کانٛہہ حرکَژ غورٕ سان وٕچھان تہٕ اندازٕ کرنٕچ کوٗشِش کران زِ نوٚو عذاب کیُتھ ہیوٗ آسہِ تہٕ اکثر چھُس بہٕ اتھ منٛز کامیاب روزان تٔمۍ ٹھٔہرٲے اَتھٕ دِژٕن ہیوٚر کُن نظر پتہٕ تماشہٕ گیٖرن کُن مےٚ کُن چھُ تیٚلہِ وٕچھان ییٚلہِ بہٕ رَزِ درس پٮ۪ٹھ آسہٕ خبر کِتھ پٲٹھۍ تہٕ کور کور چھُس لاینہٕ بہٕ یِوان عذابہٕ سۭتۍ چھُس آسان کرٛیکہٕ دِوان اما پوٚز ژَرِ پوٚپَس تہٕ تِہنٛزن کرٛیکن منٛز چھُ میون وَدُن تہٕ اوٚش شرٛپۍ شرٛپۍ گژھان اَدٕ مےٚ أنٛدۍ پٔکۍ لوٗکھ چھُ سمجان زِ بہٕ چھُس کھیل ہاوان تٔمۍ تُج کھوبُر نٔر تھوٚد بٕتھِس پٮ۪ٹھ اوسُس اَسُن ہیوٗ مےٚ ژوٚن عذابُک نوٚو طٔریٖقہٕ آسہِ زیادَے سخ مےٚ کٔر ماجہِ ہٕنٛدٮ۪ن خابن أنٛدری زورٕ تھپھ تہٕ ہیوٚتُم پانَس چۄنٛگ کَرُن تٔمۍ دیُت کَژھس منٛز ڈابرِ دٔچھنہِ اَتھٕ ٹاپھ بڑیو ٹھہرٲے کھوٚر شُریو ہیوٚت ژَرِ پوٚت وایُن اما پوٚز رَزِ درٛسہٕ دِنہٕ بجاے دِژ تٔمۍ پانَس کُنی گِلہٕ تسُنٛد زیوٗٹھ کرٛہُن چۄگہٕ آو مےٚ پیٚٹھۍ کِنۍ ہور تام وٕہراونہٕ ژِہِس کھنٛڈَس گوٚو مےٚ برٛونٛٹھٕ کَنہِ اَنہِ گوٚٹ تٔمۍ کوٚڑ پھُٹجہِ منٛز اَکھ اوٚن تہٕ آو مےٚ نَکھٕ اوٚنہٕ تھووُن مےٚ برٛونٛٹھٕ کَنہِ تہٕ لوٚگ ٹابر واینہِ مےٚ وُچھ اوٚنَس کُن بہٕ اوسُس نہٕ اوٚنَس منٛز کُنی اوٚنَس منٛز اوس مےٚ ہیوٗ کیٛاہ تام سونٛچُم مےٚ کیٛاہ کیٛاہ اوس نَرِ زنٛگہٕ بُتھ زیو اوٚن چھُ گوٚٹ مےٚ دیُت کِتھ تام پٲٹھۍ اوٚنَس پھش نہ نہ اوٚنَے صاف چھُ تِکیٛازِ میٛٲنِس نَکوٲرِس تہٕ زیوِ یُس شِستر کوٚر چھُ ترٛٲوِتھ سُہ چھُ صاف بوزنہٕ یِوان سۭتی یُس رَز تَتھ گٔنڈِتھ چھُ سۄ تہِ مدٲرۍ چھُ أتھۍ رَزِ درٛسہٕ دِنَس تیار مےٚ وُچھ وارٕ اوٚنَس منٛز میٛانہِ بدل چھُ اوٚنَس منٛز اکھ ماز لۄپنایہِ بہٕ کَتہِ چھُس مےٚ چھُنہ وٕنہِ کِہیٖنۍ روٗدمُت مےٚ آو أنٛدرٕ یِہوے وُتار ہیوٗ یہِ اوس میٛانہِ خٲطرٕ بوٚڑ عذاب اَوَے ہوو مےٚ مدٲرۍ آز أن مےٚ چھا پَزی سٲری تان گٔلۍمٕتۍ میٛٲنۍ شِناخت چھا مۄکلیمٕژ سۄ چھا گٔجمٕژ بہٕ چھُسا وٕنۍ صرف اکھ مازٕ لوپنہ یوت مَژیومُت ہیوٗ ییٚمِس مدٲرِس خبر کۭتۍ کالہٕ پٮ۪ٹھ ووت یَتھ رَزِ درٕ دِوان مےٚ چھُ یاد گۄڈٕ گۄڈٕ کَرے مےٚ پان مۄکلاونٕچ سخ کوٗشِش اَکہِ دۄیہِ لَٹہِ گٔیوس کامیاب تہِ اما پوٚز تماشہٕ گیٖرو اوٚنُس رٔٹِتھ تہٕ کوٚرہَس مدٲرِس حوالہٕ تِکیٛازِ تِمن اوس میٛانہِ کھیلہٕ کَرنہٕ خۄش کَران پَتہٕ گوس بہٕ تہِ عٲدی مگر ماجہِ ہٕنٛدٮ۪ن خابن روٗدُس ژۄل تھپھ کٔرِتھ تہٕ زاگی چھُس مدٲرِس کَر گژھِ زۄلہٕ تہٕ بہٕ نیرٕ ماجہِ ہٕنٛدۍ خواب ہٮ۪تھ
بیٚیہِ تاپھ ژھانٛڈنہِ. مدٲرِس تہِ چھُ یِہوے خوف, تَوَے چھُ میٛانہِ خٲطرٕ نٔوۍ نٔوۍ عذاب سونٛچان. تٔمۍ دیُت دابرِ بیٛاکھ ٹاس, شُرۍ ؤتھۍ ژَرِ پوٚپ کَران کَران تھوٚد. مدٲرۍ چھُ رَزِ درٛسہٕ دِنَس تَیار اَمہِ برونٛہہ زِ بہٕ وَنو کھیل گژھِ شروٗع. گۄڈٕ بوٗزتو میٛٲنۍ یہِ حالت کِتھ پٲٹھۍ گٔے. میٛانہِ زٮ۪نہٕ پَتَے کینٛہہ دۄہ گوٚو نَب سِیاہ, تاپَس گوٚو یِہوے گَچَر ہیوٗ, پَتہٕ گوٚو وارٕ وارٕ غٲب. پرٛٮ۪تھ طرفہٕ ؤژھ بٮ۪مار ہوٗنٮ۪ن ہٕنٛز وۄنٛگراے ہِش. شہرٕ گام ؤژھ سٲرسٕے عجیٖب بدبوے. اَڑیو ہمسایو ترٛٲے گَربار تہٕ ژٔلۍ شہرٕ گام تٔتۍ. میٛانہِ ماجہِ اوس یہِ سورُے خابَس منٛز وٕچھمُت. تٔمۍ اوس أکِس ہمساے بایہِ ووٚنمُت. بوزان بوزان بوٗز تِمو تہِ. تِم آے تہٕ کوٚرُکھ میٛانہِ ماجہِ سخ بیٖم زِ یہِ چون نیٚچوٗ چھُ مٲلۍ سٕنٛدۍ پٲٹھۍ وَنہوس. أمۍ سٕنٛدِ زٮ۪نہٕ گوٚو نَب سِیاہ, ژٕ نیر ییٚتہِ. خبر میٛانہِ ماجہِ کیٛاہ اوسنَکھ ووٚنمُت. اَتھ مُتعلِق ووٚن مےٚ ماجہِ پَتہٕ اَکہِ دۄہ یُتُے یوت. بہٕ ییٚلہِ پَتہٕ کھۄکھشہِ لایق گوس, بہٕ اوسُس اَکثر کھۄکھشہِ کَران کَران دارِ نٮ۪بر نیرُن ہٮ۪وان زہرا تاپھ ژھانٛڈنہِ. موج ٲس مےٚ تھپھ کٔرۍ کٔرۍ واپَس اَنان تہٕ تھاوان بیٚیہِ بیٚبِس منٛز ژوٗرِ. بیٚبسٕے منٛز بوٗز مےٚ گۄڈنِچ لَٹہِ بٮ۪مار ہوٗنٮ۪ن ہٕنٛز وۄنٛگراے. تَمہِ دۄہ بامرے میٛٲنۍ موج سخ. تٔمۍ روٚٹُس بہٕ سیٖنَس سۭتۍ چِرٕ. مےٚ زَن ہوٗن ماجہِ أچھو سۭتۍ, ژٕ کیٛازِ ہوٗنٮ۪ن یوٗت کھۄژان. تٔمۍ زَن ہوٗن تورٕ, بٮ۪مار ہوٗنٮ۪ن گژھِ کھۄژنُے. تَمہِ دۄہ توٚر مےٚ فِکرِ موج کیٛازِ چھِنہٕ مےٚ نٮ۪بر نیرنہٕ دِوان. پَتہٕ ووٚنُس مےٚ اَکہِ دۄہ بانَے چانہِ خٲطرٕ تاپھ ژھٲنٛڈِتھ. سۄ گٔے أنٛدری خۄش, ووٚننَم نہٕ کِہیٖنۍ. صُبحس درٛاس بہٕ بانٛگہِ پَتَے ماجہِ خٲطرٕ تاپھ ژھانٛڈنہِ. وۄنۍ اوسُس کھۄکھشہِ کَران, اَما پوٚز مٔنٛزۍ مٔنٛزۍ اوسُس اَکھ زٕ قدم تہِ کَڑان. کھۄکھش کَران کَران پوٚکُس بہٕ واریاہَس. یوٗت کال کٔدلہٕ اَپور تہِ توٚرُس. تاپھ اوس اَپٲری تھدٮ۪ن کَلایَن منٛز بنٛد. کِتھ تام پٲٹھۍ ژاس بہٕ أکِس جایہِ اَکہِ کوٗنہٕ کِنۍ, أنٛدرٕ اوس ہیوٚر تام سٲرسٕے تاپھ وٲرِتھ. مےٚ تُجہِ تاپہٕ دۄژٕ جورا, بیٚیہِ بوٚرُم أچھَن منٛز بٔرِتھ تاپھ تہٕ پھیوٗرُس واپَس. بٮ۪مار ہوٗنٮ۪ن آو خبر کَتہِ گۄپھَن منٛز مُشُک تہٕ لارے پَتہٕ. بہٕ ہیوٚکُس نہٕ ژٔلِتھ. مےٚ ییٚتہِ پانَس تاپہٕ رَژھا ٲس لٲرِتھ, سٲرٕے نیکھ ژۄپیو سۭتۍ تُلِتھ. تَمہِ دۄہ وُچھ مےٚ گۄڈنِچ لَٹہِ بٮ۪مار ہوٗنۍ أچھو سۭتۍ. دَگ للوان للوان ووتُس گَرٕ. ماجہِ دِژٕم تاپہٕ دۄژٕ جورا تہٕ سۄ گٔے تیٖژ خۄش, میٛٲنۍ دَگ تہِ گٔیَس نہٕ محسوٗس. تَمہِ دۄہ شامَس دِتۍ مےٚ تٔمۍ پَنٕنۍ خاب. صُبحس اوس اَسہِ تاپہٕ آنٛگُن بٔرِتھ. ہمساے تہِ آیہِ وٕچھنہِ, تِم گٔے خۄش تہٕ حٲران تہِ. بوزان بوزان بوٗز تِمو تہِ. تَمہِ دۄہ راتھ کیُتھ ووٚژھ بٮ۪مار ہوٗنٮ۪ن ہٕنٛز سخ وۄنٛگراے. میٛٲنۍ موج بامبرے, بہٕ وٮ۪سروُس زیادَے تِکیٛازِ مےٚ ٲس بٮ۪مار ہوٗنۍ أچھو وٕچھمٕژ. بہٕ ژاس ماجہِ بیٚبِس منٛز, تِم ژایہِ اَنٛدَر تہٕ کٔرٕکھ سٲرسٕے تلٲشی. زہرا ٲسۍ تاپھ ژھانٛڈان نَتہٕ مےٚ. پَتہٕ ووٚنُکھ میٛانہِ ماجہِ خبر کیٛاہ کیٛاہ. تٔمۍ تہِ ووٚننَکھ واپَس خبر کیٛاہ کیٛاہ. پَتہٕ گٔنٛڈہَس زہرا وَڑِ ہٕنٛز پوٗژ ہٹِس تہٕ درٛاے تہٕ بہٕ روٗدُس واریاہَس کالَس ماجہِ بیٚبِس منٛز. پَتہٕ ییٚلہِ ماجہِ سٲرسٕے شِٹھنیار پھیوٗر, بہٕ درٛاس بیٚبہِ منٛز نٮ۪بر. وَدَن کرٛیکہٕ دِژَم, ہمساے آے, تِم تہِ آے. پَتہٕ نیوٗہَس پانَس سۭتۍ, ترٛووہَس یہِ ؤنِتھ أکِس شاٹھَس پٮ۪ٹھ زِ أمۍ مٔر موج, یہِ چھُ تاپہٕ ژوٗر منہوس. بہٕ روٗدُس پَتہٕ واریاہَس کالَس شاٹھَس پٮ۪ٹھ زِنٛدَے تِکیٛازِ مےٚ ٲس ماجہِ خاب دِتمٕتۍ تہٕ بیٚیہِ اوسُم أچھَن منٛز تاپھ تہِ. مےٚ یِتھ پٲٹھۍ زِنٛدگی وٕچھِتھ گٔے تِم سخ پریشان تہٕ اَکہِ رٲژ آیہِ تہٕ نیوٗہَس پانَس سۭتۍ أکِس گۄپھِ منٛز. تِمو کوٚر واریاہَس کالَس کیٛاہ تام مَشوَر تہٕ ترٛووہَم زِوِ تہٕ نَکوٲرِس یہِ شِستٕر کوٚر. پَتہٕ یُس تِمو منٛز ساروی کھۄتہٕ چالاک اوس تٔمۍ بدلٲے پَلو. بٕتھِس موٚتھُن رنٛگ تہٕ درٛاو سُہ ڈابر وایان وایان چوکَس منٛز. لوٗکھ زَن ٲسۍ بدلیمٕتۍ.
تمہیں اس میں گڈنک پھیری وچت حیرتان گمت زن پرزنون قسم کوشش کر پہ میں رز درسس پہ کھیل ہاو ڈابر ٹاس ست زن گو تم سور مشت پتہ آئی شر بڑ تو بیٹھ میں اند ون زن تم تان کھیل وچ وچ مہی موزور بنم مدر کو ڈابر بیاک ٹاس شرو ہوت سر پوپ زور زور وایو تم دت رز درس مے وچ اچھ خوابن کرم زور کم تام ست اندر تھپ تو لوگس کھیل ہاؤن۔ اگر آپ کو یہ ویڈیو پسند آیا ہو تو برائے کرم لائک، شیئر اور سبسکرائب کرنا نہ بھولیں۔ بہت بہت شکریہ۔